خاص کرامات چھِ، ییٚتہِ چھُ اگر کانٛہہ بٮ۪مار یی اورٕ، ییٚتہِ چھُ اِنشاءاللہ فٲضیاب گٔژھِتھ نیران۔ اگر کٲنٛسہِ کینسر آسہِ، کینسر وول چھُ حٲضری ترٛاوان، سُہ چھِ أسۍ بَران، سُہ چھُ نیران فٲضیاب گٔژھِتھ۔ یِہوٚے چھِ أمۍ سٕنٛز کرامات، ییٚتہِ چھُنہٕ خٲلی گژھان۔ عام چھِ وَنان، یِہِنٛدِس دربارَس منٛز مہ یِیِو۔ اَتٮ۪تھ ہسا چھِو تُہۍ بِکھران، اَتٮ۪تھ ہسا چھِو تُہۍ مطلب وَنان بدل بدل تعلیٖم آسن تِمن پانسٕے۔ مگر اکھ چیٖز چھُ، مطلب، یِہٕنٛز تعلیٖمٕے چھِ خۄداے سٕنٛز تعلیٖم۔ یِہٕنٛز تعلیٖم چھِ رسوٗلِ خۄداے، رسوٗلِ خۄداے سٕنٛز تعلیٖم چھِ اکھ لگان، یَتھ منٛز حضرت امیر کبیر بیترِ ٲسۍ سۭتۍ آسان اور اَتٮ۪ن ٲسۍ فٲصلہٕ گژھان کٔشیٖرِ ہٕنٛدٮ۪ن پھلن منٛز، اَتٮ۪ن دستخط کران۔ تَمے کِنۍ چھِ یور لُکھ یِوان۔ کۭژاہ پریشٲنی، یِمو کۭژاہ مُصیٖبت آسان تُلمٕتۍ اَمہِ خٲطرٕ کہِ دیٖن، مطلب، دیٖن اوس ایرانَس اندر، دیٖن اوس عربستانَس اندر اور کٔشیٖرِ اندر آز 600 ؤری، 700 ؤری برونٛٹھ۔ تَمہِ ساتہٕ آسہِ ہا نہٕ ییٚتہِ، تَمہِ ساتہٕ آسہِ ییٚتہِ مذہب بدل، تَمہِ ساتہٕ آسہِ ہا بُدھ مت، تَمہِ ساتہٕ آسہِ ہا ہِندوٗزم۔ مگر یِمو تُج پریشٲنی، یِمو تُج مُصیٖبت اور یِمو تُج یۄس تہِ کنٹروورسی یِمن گٔمٕژ آسہِ تَمہِ ساتہٕ اَتھ دوران کہِ دیٖن پھٲلاونہٕ موٗجوٗب، اور سۄ آسہِ یِمو کٔرمٕژ، تَتھ آسہِ یِمو فیس کوٚرمُت۔ اور یہِ سٲری پریشٲنی باوجوٗد، سٲری مُشکِلات باوجوٗد یِم وٲتۍ۔ گنج بخش چھُ، أمِس چھُ تورے آمُت عطٲیی کرنہٕ کہِ ژٕ نیر سا کشمیٖرس منٛز، ییٚتٮ۪ن مشہوٗر جگہ چھُ شُپین آرامات، تَتی کٔرِو تُہۍ کلام پذیٖر۔ یِمن زن پنٕنۍ کینٛہہ سٲتھی ٲسۍ، یِہُنٛد زن مزار شریٖف۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Voice of Sufism plate form چھِو تُہۍ وٕچھان بٹ صالح سۭتۍ۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال۔ وارٕ وارٕ روٗزِو انشاءاللہ، اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین، وٕنکیٚس چھِ أسۍ بالکل موجود ضلعہٕ شُپین کِس آرہامہ علاقس منٛز۔ تۄہہِ پاوو ژٮ۪تس زِ آز 13 اپریل 2026 عرس مبارک جناب حضرت سید بہاؤالدین گنج بخش سمنانی رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان عقیدت و احترام سان، جوش و خروش سان۔ تہٕ یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤری عقیدت احترام سان، سٮ۪ٹھاہ شان و شوکت سان مناونہٕ یِوان۔ امہِ باوجود انتظامیہ طرفہٕ تِم کوٗشِشات کرنہٕ یِوان اور یتھ مزارن ہٕنٛدِ خٲطرٕ سُہ سہوٗلیات فراہم کرنہٕ یِوان چھِ، چاہے کتھ کرو أسۍ منیجمنٹٕچ، صاف صفٲیی ہُنٛد یا تِم سہوٗلیات، امہِ باوجود چھِ لنگر خانُک تہِ اہتمام کرنہٕ۔ زائرین مختلف ضلعن پٮ۪ٹھ لُکھ یتھ عرس مبارکس منٛز شرکت کرنہٕ خٲطرٕ اسہِ نظرِ گژھان۔ کتھ کرو أسۍ یتھ عرس مبارکس منٛز چھِ مختلف تقریبات انعقاد سپدان اور اسہِ سۭتۍ چھِ بالخصوص وٕنکیٚس کینٛہہ شخصیت کتھ باتھ کرنہٕ خٲطرٕ۔ یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش کہِ کٕم ٲسۍ یِم بُزرگ اور یِہُنٛد دۄہ چھُ یتھ ییٖتیٛاہ چہل پہلس منٛز مناونہٕ یِوان اور کیٛاہ مقصد چھُ امیُک، امہِ باوجود کٕم ٲسۍ یِم بُزرگ۔ وٕچھن وٲلۍ ناظرین چھِ یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام اور یِم پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تُہُنٛد ناو یژھو زانُن تہٕ کتہِ پٮ۪ٹھ چھِو تُہۍ؟ أسۍ چھِ شُپین پٮ۪ٹھ آمٕتۍ، ملک مشتاق احمد شاہ صٲب، سیکرٹری اوقاف جامع مسجد، مرکزی جامع مسجد شُپین۔ أسۍ چھِ یتھ آرہامہ، یہِ چھُ شُپینس منٛز مشہوٗر گام اکھ، یتھ زن ناو چھُ آرہامہ، ییٚتہِ زن قیام پذیٖر چھُ حضرت گنج بخش بہاؤالدین سید سمنانی، یِم زن یوٚت آمٕتۍ چھِ، یِمن چھُ ناوٕے گنج بخش۔ لُکھ چھِ امے عقیدٕ خٲطرٕ یِوان کہِ اَسہِ سۭتۍ چھِ فیضیاب گژھان، اَسہِ چھُ سٲنِس دُعاہس مقبوٗل اجابت گژھان۔ ییٚتہِ چھُ تمام ضلعو پٮ۪ٹھ لُکھ یِوان، چاہے ژرارِ شریف پٮ۪ٹھ چھِ، پُلوامہِ پٮ۪ٹھ چھِ، کۄلگام آباد پٮ۪ٹھ، اسلام آباد پٮ۪ٹھ چھِ یِوان کہِ یوٚت أمۍ سٕنٛدِ لولہٕ کہِ سانٮ۪ن گۄناہن ہسا گژھِ معافی۔ ییٚتہِ چھِ دُعاہس اجابت گژھان، امہِ لولہٕ چھِ ییٚتہِ لُکھ یِوان۔ کیازِ یُس گنج بخش چھُ، أمِس چھُ تورے آمُت عطٲیی کرنہٕ کہِ ژٕ نیر سا کشمیٖرس منٛز، ییٚتہِ زن مشہوٗر جگہ چھُ شُپین آرامات، تَتی کٔرِو تُہۍ کلام پذیٖر۔ یِمن زن پنٕنۍ کینٛہہ سٲتھی ٲسۍ، یِہُنٛد زن مزار شریف ہوٚتٮ۪ن چھُ، تِم چھِ تَتٮ۪ن اوس اکھ کیبنٹ اکھ لگان، یتھ منٛز زن حضرت امیر کبیر بیترِ ٲسۍ سۭتۍ آسان اور اتٮ۪ن ٲسۍ فٲصلہٕ گژھان کٔشیٖرِ ہٕنٛدٮ۪ن پھلن منٛز، اتٮ۪ن دستخط کران۔ تَمے کِنۍ چھِ یور لُکھ یِوان۔ تَمہِ ساتہٕ کیٛاہ صدی ٲس، ییٚمہِ ساتہٕ زن یِم بُزرگ چھِ یتھ علاقس منٛز وٲتمٕتۍ، یتھ جگہس منٛز؟ یہِ چھُ 974 ہجری اوسمُت۔ 974۔ بِلکُل، تَمہِ پتہٕ کیٛاہ کرامات چھِ رونما سپدیمٕژ یِمن بُزرگن ہٕنٛز؟ 785 ؤری گٔے یتھ، ییٚتٮ۪ن آز کرامات چھِ، ییٚتہِ چھُ اگر کانٛہہ بٮ۪مار یی اورٕ، ییٚتہِ چھُ انشاءاللہ فٲضیاب گٔژھِتھ نیران۔ اگر کٲنٛسہِ کینسر آسہِ، کینسر وول چھُ حٲضری ترٛاوان، سُہ چھِ أسۍ بَران، سُہ چھُ نیران فٲضیاب گٔژھِتھ۔ یِہوٚے چھِ أمۍ سٕنٛز کرامات، ییٚتہِ چھُنہٕ خٲلی گژھان کانٛہہ۔ بِلکُل، کتھ کرو أسۍ، ییٚمہِ ساتہٕ زن یِم بُزرگ یور آیہِ، چوٗنٛکہِ حال حالٕے چھِ سٲری زائرین تہِ زانان کہِ یِم زن میر سید محمد حسین سمنانی رحمۃ اللہ علیہ، یِم زن ضلع کۄلگٲمِس اندر موجود چھِ، اور یہِ تِمن سۭتۍ کیٛاہ رشتہٕ چھُ یِمن؟ تِم چھِ یِمن برادر حظ، تِمن چھُ یہِ ہسا یِمن سۭتۍ سُے رشتہٕ، تَمہِ لول چھِ یِمن پانہٕ ؤنۍ کنیکشن برابر روزان جٲری۔ کیٛازِ یہِ چھُ سۄ وتھا اکھ، یَتھ زَن کنیکٹ چھُ آسان برابر چھُ، یِتھ پٲٹھۍ علمدار مُلکِ کشمیٖر حضرت امیر کبیر چھُ، یا سید سِمنانی کۄلگوم چھُ، یِم چھِ تٔمِس برادر، یِمن چھُ پانہٕ ؤنۍ کنیکشن آسان۔ انشاءاللہ اور ربن یِم چھِ کیبنٹ لاگان اور باقٕے فیض یاب گژھان۔ تمامن ہٕنٛز عرضن چھِ دستخط۔ اَمہِ علاوٕ یژھو تۄہہِ نِش زانُن کہِ ییٚمہِ ساتہٕ زَن یِم بُزرگ یَتھ علاقَس منٛز آے اور تَمہِ پَتہٕ کِتھ کٔنۍ سَپدے یِہٕنٛز مشہوٗریت اور کِتھ کٔنۍ لٔگۍ لُکھ یِمَن زاننہِ پنٛنٮ۪ن بُزرگَن نِش؟ چھا بوٗزمُت سۄ کانٛہہ کَتھا تَمہِ وقتٕچ؟ تَمہِ وقتٕچ اوسمُت ییٚتہِ تَمہِ برونٛہہ اَکھ گۄسٲنۍ اَکھ بیٛاکھ۔ تٔمۍ چھُ اوسمُت ییٚتہِ قبضہٕ کوٚرمُت۔ پَتہٕ ییٚلہِ سُہ بیوٗٹھمُت چھُ ییٚتہِ، تٔمۍ چھُ پَتہٕ اَکہِ ساتہٕ پانہٕ ووٚنمُت کہِ ہے، یوٚت سا واتہِ شخص اَکھ، مےٚ ہسا آسہِ تَس کوٹھَس ییٚتہِ نیرُن اور سُہ ہسا گژھِ قیام پذیٖر ییٚتہِ، سُہ ہسا آسہِ طاقتہٕ وول اِنسان۔ یُتھُے اَتھ ٹایم آو مُقرر، تِمو ووٚن تشریٖف گژھو سید گنج بخش بہاؤالدین آرہمِس اندر اور سُہ گۄسٲنۍ گوٚو آز قۄدرت غٲبٕے، ییٚتہِ روٗد سُہ کرامات تٔمۍ سُنٛد جٲری۔ بِلکُل، کَتھ کَرو أسۍ آز یُس زَن عُرسہِ مُبارک مَناونہٕ چھُ یِوان، اَمیُک کیٛاہ مُدعا مقصد چھُ روزان؟ یہِ چھُ پرٛٮ۪تھ ؤری یِوان 14 اپریل ییٚتہِ مَناونہٕ آرہمِس منٛز، ییٚمہِ ساتہٕ چھُ یکجہتی ہُنٛد معاملہٕ گژھان چھُ اور ییٚتہِ چھِ انفرادی نہٕ اجتماعی طور ییٚتہِ گژھان شریٖک، تمام گامن ہٕنٛدۍ لُکھ چھِ گژھان یوٚتَن یِوان، ییٚتٮ۪ن چھِ گژھان فیض یاب اور بابرکت مجلس منٛز چھِ کران۔ باوجوٗد أسۍ اگر کَتھ کَرو، زائرینن ہُنٛد کیٛاہ تعاوُن چھُ روزان ییٚمہِ دۄہ کیٛاہ بارٕ اور انتظامیہ طرفہٕ کٕم کٕم کوٗشِشات چھِ؟ الحمدللہ رب العالمین، انتظامیہ چھِ ییٚتہِ بڑٕ لُکن خدمت کران، پرٛٮ۪تھ کانٛہہ چیٖز میسر تھاوان، چاہے کھٮ۪ن چٮ۪ن رٔنٛگۍ چھِ، چاہے وۄتھٕ بیٚہنہٕ رٔنٛگۍ چھِ، تِمن چھِ تمام کھٮ۪نُک چٮ۪نُک انتظام آسان کٔرمٕتۍ۔ یِم زن علماء چھِ یِوان یور، تِہنٛدِ خٲطرٕ چھِ انتظام آسان کٔرِتھ، یتھ منٛز لُکھ سٮ۪ٹھاہ خۄش گژھان۔ بِلکُل، تُہنٛز کَتھ کَرو، کٕم کیٛاہ چھِو تۄہہِ سمجھمٕتۍ یِم بُزرگ؟ یِم چھِ سٮ۪ٹھاہ تھٔدۍ، یِہُنٛد ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، سۄ زبان ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، یِہِنٛدۍ ہٮ۪کو تعریٖف کٔرِتھ۔ لہذا یِہِنٛدۍ ہٮ۪کو نہٕ أسۍ تیٖژ تعریٖف کینٛہہ، البتہ یہِ چھِ پَتہ، یُس یوٚت آو، سُہ درٛاو فیض یاب۔ وٕچھن والٮ۪ن ناظریٖنن خٲطرٕ کانٛہہ پیغام ییٚمہِ عُرسہِ مُبارک کہِ حوالہٕ؟ ناظریٖنن خٲطرٕ چھُ یِہوٚے پیغام کہِ اعتقادس گژھِ رٲچھ کرٕنۍ، یُس زن اعتقاد چھُ، یہِ برونٛٹھ پکناوُن، یِہنٛدٮ۪ن دربارن منٛز گژھُن، کیازِ اتہِ چھُ خٲلی نیران انسان کینٛہہ، بلکہِ اتہِ چھُ فیض یاب گٔژھِتھ نیران۔ باقٕے والسلام۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ مہمان اور یِمو زَن اَمہِ کَتھِ ہُنٛد تلقیٖن دیُت زِ اور أسۍ چھِ یَتھ عُرسہِ مُبارکَس منٛز شرکت کران اور باقٕے چھِ دوٗر دراز علاقن پٮ۪ٹھ تہِ لُکھ ژٔسِتھ آمٕتۍ عُرسہِ مُبارک جناب حضرت سید بہاؤالدین گنج بخش سمنانی رحمۃ اللہ علیہ۔ اور اَمہِ باوجوٗد یژھو مزید تہِ زائرین سۭتۍ کرو کتھ اور یہِ عُرسہِ مُبارک چھُ سٮ۪ٹھاہ چہل پہل سان مناونہٕ یِوان اور یتھ عُرسہِ مُبارکس منٛز چھِ ختمات المعظمات، درود و اذکار تہٕ بیٚیہِ چھِ دعا سپدان۔ اَمہِ باوجوٗد نعت و مناجات اور اولیاء کرامن ہٕنٛدۍ منقبت تہِ چھِ یتھ عُرسہِ مُبارکس منٛز پرنہٕ۔ کینٛہہ چھِ اَسہِ زائرین کتھ باتھ کرنہٕ خٲطرٕ، یِمن نِش کرو کینٛہہ زاننٕچ کوٗشش اور یِم زن یِمن دربارن منٛز وۄتھان بیٚہوان چھِ اور مُختٔلِف ولی کاملین ہٕنٛدٮ۪ن دربارن منٛز وۄتھان بیٚہوان چھِ، یِمن نِش کرو مختصرن زاننٕچ کوٗشش کیٛاہ مُدعا مقصد چھُ یِہُنٛد یتھ عُرسہِ مُبارکس منٛز شرکت کرنُک۔ السلام علیکم۔ السلام علیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد اسمِ شریف یژھو زانُن، کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ مےٚ چھُ ناو عامر فاروق، بہٕ چھُس نوگام سرینگرٕ پٮ۪ٹھ۔ اچھا۔ اہن حظ، آ۔ اَسہِ ایکچولی بوٗز، ہم نے سنا یہ تھرو سوشل میڈیا۔ اچھا۔ کیونکہ ہم نے فیس بک پہ دیکھا تو وہاں پہ اس کا یہ عرس مبارک کا ہم نے وہ اشتہار دیکھا۔ اہن حظ، اَسہِ وُچھ اَمیُک اشتہار۔ تہٕ اَسہِ کٔر کٲم اَکھ چیٖز، اَسہِ دوٚپُکھ یَتھ چھُ أزکِس ڈیٹَس پٮ۪ٹھ، ایکچولی اوس آز، أسۍ ٲسۍ میٖرک صٲب سلسلہ کاشانی یُس شالمورَس اَندَر چھُ، تَتہِ ٲسۍ أسۍ آز، تَتہِ تہِ دِژ اَسہِ مطلب حٲضِری، آ، تَتہِ اوس عرس مُبارک اور أسۍ گٔے تور، تَتہِ ٲسۍ ختمہٕ معظمات چَلان اور درود اذکار چَلان اور اَتھ محفِلہِ منٛز پُرجوش، پُر شان تہٕ پُر وقار تہٕ پُر دیٖن۔ اور اَتھ تقریٖب یۄس تَتہِ ٲس، تَتہِ کٔر اَسہِ شرکت اور نٮ۪ماز پٔر۔ اور یۄس ختمہٕ معظمات ٲس اور تَتھ منٛز تہِ کٔر اَسہِ شرکت، پارٹسِپیشن۔ آ، تۄہہِ چھُ زانُن آز یَتھ چھُو تُہۍ آرام علاقَس منٛز آمٕتۍ اور ییٚتہِ زَن عُرسہِ مُبارک چھُ انعقاد سپدان یِمَن تھدِ پایہِ کٮ۪ن ولی کاملینَن ہُنٛد، کیٛاہ مقصد چھُ تُہُنٛد یَتھ عُرسہِ مُبارکَس منٛز شرکت کرنُک؟ یَتھ منٛز چھُ اَسہِ یِہوٚے سون مُدعا مقصد، سون اوبجیکٹِو یہِ کہِ اَمہِ سۭتۍ چھُ اَکھ اِنسانَس میلان کہِ یِم اولیاء کرام کیٛاہ چھِ، یِم اولیاء کرامو کیٛاہ کوٚر دیٖنَس خٲطرٕ، سانہِ خٲطرٕ، کَتہِ پٮ۪ٹھ آیہِ یِم؟ یعنی ایکچولی چھِنہٕ یِم ییٚتہِ بوزنہٕ کِنۍ، یِتھ پٲٹھۍ یِہٕنٛز أسۍ تصانیف پَران چھِ یا مطلب سوشل میڈیا تھرو یا کِتابو تھرو، اور یُس یہِ سید سِمنانی چھُ، بہاؤالدین گنج بخش سید سِمنانی چھُ، أسۍ چھِ وَنان کہِ یہِ اوس نہٕ ییٚتہِ کُک، مطلب، ییٚمِچ ریزِڈنس ٲسمٕژ ییٚتِچ کِہیٖنۍ نہٕ۔ یہِ چھُ واریاہ ایران پٮ۪ٹھ آمُت، سِمنان پٮ۪ٹھ آمُت، اَمہِ موٗجوٗب کہِ دیٖن پھٔہلاونہٕ موٗجوٗب، دیٖن سکیٹر کرنہٕ موٗجوٗب۔ اور واطیعوا اللہ واطیعوا الرسول، یعنی خۄداے سٕنٛز اطاعت کِتھ پٲٹھۍ چھِ کَرٕنۍ، رسوٗلِ خۄداے سٕنٛز اطاعت کِتھ پٲٹھۍ چھِ کَرٕنۍ، اور قرآنِ مجیٖد کیٛاہ گوٚو، دیٖنِ اسلام کیٛاہ گوٚو، یِمو کۭژاہ پریشٲنی، یِمو کۭژاہ مُصیٖبت آسَن تُلمٕتۍ اَمہِ خٲطرٕ کہِ دیٖن، مطلب، دیٖن اوس ایرانس اندر، دیٖن اوس عربستانس اندر اور کٔشیٖرِ اندر آز 300 ؤری، 700 ؤری برونٛٹھ۔ تمہِ ساتہٕ آسہِ ہا نہٕ ییٚتہِ، تمہِ ساتہٕ آسہِ ییٚتہِ مذہب بدل، تمہِ ساتہٕ آسہِ ہا بُدھ مت، تمہِ ساتہٕ آسہِ ہا ہندوازم۔ مگر یِمو تُج پریشٲنی، یِمو تُج مُصیبت اور یِمو تُج یۄس تہِ کنٹروورسی یِمن گٔمٕژ آسہِ تمہِ ساتہٕ اتھ دوران کہِ دیٖن پھٲلاونہٕ موٗجوٗب، اور سۄ آسہِ یِمو کٔرمٕژ، تتھ آسہِ یِمو فیس کوٚرمُت۔ اور یہِ سٲری پریشٲنی باوجوٗد، سٲری مُشکِلات باوجوٗد یِم وٲتۍ یور۔ دیٖنِ اسلام کیٛاہ چھُ، یعنی اتھ منٛز خداوندِ کریٖم سٕنٛز توحیٖد کیٛاہ چھُ، یعنی قرآنِ مجیدٕچ تعلیٖم کیٛاہ چھِ، تقویٰ کیٛاہ گوٚو، مُتقی کیٛاہ گوٚو، پرہیزگٲری کیٛاہ گوٚو۔ پروگرام کہِ حوالہٕ کیٛاہ پیغام روزِ تِمن جوانن تام اور یِم زن یِمن ولی کاملن ہٕنٛدِ شانس منٛز مُختٔلِف چھِ تِم الفاظ یِوان کھڑا کرنہٕ اور ییٚتٮ۪ن زن دِل چھُ سٮ۪ٹھاہ رنج سپدان اور کیٛاہ پیغام چھُو تُہۍ یژھان واتناوُن سانٮ۪ن نوجوانن تام ڈرگس حوالہٕ؟ آز چھُ ڈرگس مجید چھِ اتھ گواہ۔ أسۍ چھِ ونان یِم اولیاء کرام کیٛاہ چھِ، یِہنٛز ذِکر، یِہُنٛد تذکر کتھ منٛز چھُ؟ بِلکُل۔ مگر یِہُنٛد تذکر، یِہنٛز ذِکر اور یِہنٛز ایگزسٹنس چھِ قرآنِ مجیدس پانہٕ گوٲہی دِوان۔ قرآنِ مجیدس منٛز چھِ آیہ کریمہ، اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ یعنی یِم اولیاء کرام چھِ، یِمن چھُنہٕ کٕہٕنۍ تہِ خوف تہٕ ڈر۔ اور یِم چھِ مےٚ بہتریٖن ساتھی، یِم چھِ مےٚ ولی کاملین، یِم چھِ مےٚ دوست۔ یعنی دوست، أسۍ وَنو نہٕ دوست، دوست وَنو أسۍ یِمے، یِمے چھِ خۄدایہِ سٕنٛدۍ یِم نزدیٖک تریٖن بنٛدٕ۔ کیٛازِ یِمو چھِ سۄے محنت آسان کٔرمٕژ، سۄے مشقت آسان کٔرمٕژ اور اللہ تعالیٰ ہن چھِ آسان یِم چُنمٕتۍ۔ عام نفر ہیٚکہِ نہٕ مطلب چوٗز کٔرِتھ پروردگار، سٲری چھِ بنٛدٕ پروردگار سٕنٛدۍ۔ بِلکُل۔ مگر یِم چھِ بہتریٖن بنٛدٕ، عامل تہٕ کٲمل بنٛدٕ۔ اور بہٕ چھُس ییٚمہِ حوالہٕ یِمن ولی یِم کامل چھِ، یِہنٛدِس دربارس منٛز چھُ یُن ضروٗری۔ مطلب، یۄس وٕنکیٚنس أسۍ وٕچھان چھِ پریزنٹ سچویشن، پریزنٹ سٹریٹجی، بالخصوٗص پرٹِکیوٗلرلی کٔشیٖرِ اندر چھِ أسۍ وٕچھان وٕنکیٚنس ڈرگ ایڈکشن، مطلب یُس ڈرگس چھُ وٕنکیٚنس عام۔ یعنی وٕنکیٚنس یُس تہِ نوجوان چھُ، وٕنکیٚنس یُس تہِ لۄکُٹ چھُ، وٕنکیٚنس اگر وٕچھو 10 وُہُر، بہٕ چھُس پانہٕ مطلب یتھ ایریاہس منٛز، بہٕ بسان مطلب سرینگر سایڈس، وٕچھان چھُس بہٕ لۄکٕٹۍ لۄکٕٹۍ بچہِ، میل ایز ویل ایز فیمیل، مطلب یہاں تک کہ بٔڑۍ نفر تہِ چھُس بہٕ وٕچھان، یِم 30 وُہُر، 40 وُہُر چھِ، یعنی یِمو چھِ ییٚمہِ ساتہٕ یِمو اولیاء کرامن ہٕنٛز وتھ ترٲو، یہِ کٔرٕکھ اکہِ طرف، یہِ کٔرٕکھ اسایڈ، اور یِمن گٔے پریشٲنی، یِمو ساتہٕ یِمو نٮ۪ماز ترٲو، ییٚمہِ ساتہٕ یِمو خۄداے سٕنٛز کٲم ترٲو، ییٚمہِ ساتہٕ یِمو شریعت ترٲو، اور یِم مطلب یِمن گٔے پریشٲنی، یِمن گٔے تضاد، یِمن گٔے کنٹروورسی، اور پتہٕ ییٚمہِ ساتہٕ ذہنس منٛز امنٕے آو، یِم لٔگۍ غلط غلط کامہِ کرنہِ اور یِم گٔے مُلوث، یِمن گٔے سفرنس، یِم بنے ڈرگ ایڈکٹ، اور یِمن چھُنہٕ کٕہٕنۍ تہِ علاج، کٕہٕنۍ تہِ ٹریٹمنٹ۔ وۄنۍ چھُ یِمن اکھ ٹریٹمنٹ، اکھ ڈرگ ایڈکشن، مطلب امہِ ڈرگس نِش واپس پھیرنُک، امہِ نِش مطلب باز یِنُک، کہِ یِمن چھُ یِم اولیاء کرامن ہٕنٛدِس دربارس پٮ۪ٹھ یُن۔ کیٛازِ یہِ دربارٕے چھُ امنُک دربار، یہِ دربارٕے چھُ عزتُک دربار، یہِ دربارٕے چھُ کہِ غلط، یہِ چھُ نورانی دربار۔ گوٚو مطلب یہِ دربار چھُ سُہ دربار یتھ منٛز انسانس پرٛٮ۪تھ کُنہِ لحاظُک فیض چھُ میلان، پرٛٮ۪تھ مطلب طریٖقُک مطلب پزر چھُ میلان، عزت چھُ میلان، مُتقی چھُ انسان بنان، تقویٰ گُزار چھُ بنان۔ اور قرآنِ مجید کیٛاہ گوٚو؟ قرآنِ مجیدٕچ تعلیٖم کیٛاہ گوٚو؟ مول موج کیٛاہ گوٚو؟ یعنی مول موج کیٛاہ گوٚو؟ لۄکُٹ بوٚڑ کیٛاہ گوٚو؟ عزت کیٛاہ گوٚو؟ طریٖقت کیٛاہ گوٚو؟ مطلب، یہِ میلہِ اَسہِ تیٚلہِ، ییٚلہِ أسۍ یِہِنٛدِس دربارَس اندر یِمو، اور ییٚمہِ ساتہٕ أسۍ یِہِنٛدِس دربارَس اندر یِمو، اَسہِ چھِ پَے، یِہٕنٛز یہِ تعلیٖم گٔے، مطلب، قرآنِ مجیدٕچ تعلیٖم، رسوٗلِ خۄدایہِ سٕنٛز تعلیٖم، یِہٕنٛز یہِ تعلیٖم گٔے تمام یِم تہِ پوٗرٕ دُنیاہَس منٛز اولیاء چھِ، تِہٕنٛز تعلیٖمٕے چھِ توحیٖدٕچ تعلیٖم۔ أسۍ چھِ وَنان توحیٖد، عام چھِ وَنان یِہِنٛدِس دربارَس منٛز مہ یِیِو، اَتٮ۪تھ ہسا چھِو تُہۍ بِکھران، اَتٮ۪تھ ہسا چھِو تُہۍ مطلب وَنان بدل بدل تعلیٖم چیٖز۔ آسن تِمن پانسٕے۔ مگر اکھ چیٖز چھُ، مطلب، یِہٕنٛز تعلیٖمٕے چھِ خۄداے سٕنٛز تعلیٖم۔ یِہٕنٛز تعلیٖم چھِ رسوٗلِ خۄداے، رسوٗلِ خۄداے سٕنٛز یہِ تعلیٖم چھِ، خۄدا کیٛاہ چھُ۔ آز چھِو تُہۍ وٕچھان، مطلب، اَسہِ کٔر کٲم آز۔ اَسہِ وٕچھ آز کہِ اولیاء کرامن نِش ییٚمہِ ساتہٕ أسۍ ڈِپرایو سپدے، یعنی اَسہِ گٔے نیگلیکٹ کرنہٕ أسۍ through social media, through مطلب یِم وٕنکیٚنَس مطلب وَنان چھِ غلط غلط، یِمن نِش اگر أسۍ اور گٔژھِو، اَتہِ کیٛاہ میلوٕ؟ تہٕ یِمے چھِ مطلب، یِمے چھِ گُزریمٕتۍ، مطلب یِمے چھِ قبرن اندر۔ مگر مےٚ ووٚنُے ژےٚ، ولا تقولوا، یہِ قرآنِ مجید وَنان، ولا تقولوا لمن یقتل فی سبیل اللہ اموات بل احیاء ولا تشعرون۔ اور بیٚیہِ تہِ ووٚنمُت أمۍ اَمہِ برٛونٛہہ، الاولیاء لا خوف علیہم ولا هم یحزنون۔ یہِ چھِ بٔڑ، مطلب، یہِ چھُ اللہ تعالیٰ پانہٕ گوٲہی دِوان، رسوٗلِ خۄدایَس وَنان، یِمو چھِ میٲنۍ، یعنی یِم اولیاء چھِ میٲنۍ، یِم چھِ مےٚ نزدیٖک تریٖن، اور یِہٕنٛز زبانٕے چھِ میٲنۍ زبان، اور یِہٕنٛز ادٲیی چھِ میٲنۍ ادا۔ اور بہٕ چھُس وَنان، یوٚتام أسۍ یِہنٛدِس دربارس اندر، یِمن نزدیٖک، یِمو یِہنٛز تعلیٖم رٹو۔ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، یِہنٛز تعلیٖمٕے چھِ قرآنِ مجیدٕچ تعلیٖم، یِہنٛز تعلیٖمٕے چھِ دیٖنِ اسلامٕچ تعلیٖم۔ آ، وٕنکیٚنس چھِو تُہۍ وٕچھان، مطلب، أسۍ وَنو یہِ کہِ وٕنکیٚنس چھِو وٕچھان، مطلب، ایرانس اندر کیٛاہ چھُ گژھان، مُسلمانن اندر کیٛاہ چھُ گژھان، أسۍ وٕچھو وٕنکیٚنس مِڈل ایٖسٹس منٛز کیٛاہ چھُ گژھان۔ وٕنکیٚنس کِتھ پٲٹھۍ چھِ أسۍ یِوان، مطلب، کمتر سمجھنہٕ، وٕنکیٚنس کِتھ پٲٹھۍ چھِ أسۍ، مطلب، وٕنکیٚن یِم اپوزِٹ، مطلب، یِم وٕنکیٚنس اپوزِٹ نفر چھِ، کِتھ پٲٹھۍ تِم اسلامس، مطلب، وٕنکیٚنس کران ڈِگریڈ۔ مگر وجہ چھُ یِہوٚے، وجہ چھُ یِہوٚے، ییٚمہِ ساتہٕ أسۍ قرآن ترٛوو، ییٚمہِ ساتہٕ أسۍ دیٖن ترٛوو، ییٚمہِ ساتہٕ أسۍ خۄداے سٕنٛز تعلیٖم ترٛوو، اور ییٚمہِ ساتہٕ أسۍ بالخصوٗص، کیٛازِ ییٚمہِ ساتہٕ أسۍ وٕچھو اہلِ سنت والجماعتُک عقیٖدٕ چھُ یِہوٚے، أسۍ وَنو پوٗرٕ اِسلامُک عقیٖدٕ چھُ یِہوٚے، دیٖنُک عقیٖدٕ یِہوٚے کہِ گۄڈٕنیتھ چھُ خۄدا، تَمہِ پَتہٕ چھُ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، تَمہِ پَتہٕ چھِ أسۍ مانٕنۍ یعنی خلفائے راشدین، تَمہِ پَتہٕ چھِ مانٕنۍ اہلِ بیت اطہار، اور تَمہِ پَتہٕ چھِ مانٕنۍ تابعین، تبع تابعین، تَمہِ پَتہٕ چھِ اولیاء کرام۔ اولیاء کرام أسۍ وٕچھو، مطلب، کیٛازِ بہٕ چھُس گوٚمُت یورٕ حظ یہِ اجمیر شریف تہِ، واریاہن جاین چھُس بہٕ گوٚمُت یِہنٛدِس دربارس منٛز۔ بہٕ چھُس ونان، اگر نہٕ یِم آسان، وٕنکیٚنس آسہِ نہٕ اسلام تمہِ آیہِ آسہِ نہٕ وٕنکیٚنس پھٔہلیومُت، تیٖژاہ آبٲدی، تیٖژاہ پاپولیشن آسہِ نہٕ وٕنکیٚس اسلامس اندر کِہیٖنۍ۔ مگر وٕنکیٚنس یعنی رسوٗلِ خۄدا صلی اللہ علیہ وسلم، أسۍ وَنو اہلِ بیت، مطلب صحابہ کبارو پتہٕ چھِ بہتریٖن محنت، بہتریٖن کٲم، بہتریٖن پرفارمنس چھِ یِہنٛزٕے کہِ یِمو واتنوو اسلام یعنی پوٗرٕ دُنیاہَس اندر، دُنیہکِس کوٗنَس کوٗنَس اندر۔ آ، وۄنۍ چھِ أسۍ بس سارنٕے کران ییٚمہِ تھرٛوٗ، ییٚمہِ چینلہِ تھرٛوٗ گُزٲرِش کہِ اگر اَسہِ سُدھرُن چھُ، اگر اَسہِ یُس ڈرگ ایڈِکشن چھِ، یۄس یہِ نافرمٲنی گرِکٮ۪ن سۭتۍ أسۍ کران، اور یۄس أسۍ کٲم غلط چھِ کران، یۄس أسۍ حرام چھِ کھٮ۪وان، یۄس تہِ ایکٹیوِٹی أسۍ اسلامس خلاف چھِ کران، اگر تَمہِ نِش باز چھُ یُن، اگر تَمہِ نِش رِکوری چھِ لبٕنۍ، اگر ریسٹوریشن چھِ اَسہِ پانس منٛز اَنٕنۍ، اگر کانٛہہ چینج چھِ پانس منٛز اَنٕنۍ، اَسہِ ہسا چھِ رَٹٕنۍ یِہنٛزٕے وَتھ، یِہنٛز دربارٕچ وَتھ، یِمن نِش یُن، یِہنٛز تعلیٖم، مگر سۄ پَرٕنۍ پَتہٕ، سۄ اپناوٕنۍ پَتہٕ، یِہنٛز تصانیف پَرٕنۍ، یِہنٛز کِتاب پَرنہِ، اور یِہنٛز، أسۍ وَنو، مثنوی پَرٕنۍ، یِہنٛز شٲعری پَرٕنۍ، اور یُس یِہنٛز، أسۍ وَنو، مطلب، اِن کنکلوٗجن وَنہٕ بہٕ یِہوٚے، ییٚمہِ ساتہٕ أسۍ یِہنٛز تعلیٖم پَرو، سۄ چھِ برابر، ژٕ وَن مےٚ گۄڈٕنیتھٕے، سۄ تعلیٖمٕے چھِ اِسلامٕچ تعلیٖم، اور أسۍ لَبو فلاح، أسۍ لَبو عزت، أسۍ لَبو کامیٲبی، أسۍ لَبو کامرٲنی، اور ییٚمہِ ساتہٕ أسۍ یِہٕنٛز کٲم، مطلب، رَٹو، ییٚمہِ ساتہٕ أسۍ یِہنٛدِس دربارَس سۭتۍ اور یِہٕنٛز یۄس یِمو کٲم چھِ، یۄس یِمو تعلیٖم چھِ، تَتھ پٮ۪ٹھ پَکو، اِنشاء اللہ تعالیٰ سٲری مُسلمان گژھن کامیاب، سٲری مُسلمانَن یی کامرٲنی۔ آ، یِہوٚے چھُ۔ ناظریٖن، یِم ٲسۍ اَسہِ سۭتۍ زائرین مُختٔلِف علاقَن پٮ۪ٹھ تۄہہِ تام یَتھ پروگرام کہِ حوالہٕ کَتھ باتھ کَرنٕچ کوٗشِش کٔر اور یِہِنٛدۍ خیالات زٲنۍ، ییٚمہِ دۄہ کہِ حوالہٕ کیٛاہ مقصد چھُ یِہُنٛد یَتھ دۄہَس پٮ۪ٹھ شرکت کرنُک اور اَمہِ باوجوٗد یِم تہِ سٲنۍ ولی کاملین چھِ، کیٛاہ اہمیت چھِ تِم سانہِ زندگی منٛز تھاوان، سٲنِس اسلامس منٛز تھاوان، سٲنِس دیٖنس متعلق تھاوان، اور کیٛاہ عقیٖدٕ چھُ، کیٛاہ رٕژ رٕژ کتھٕ، رٕژ رٕژ نصیحت ولی کاملین حوالہٕ اور سانٮ۪ن، اکھ انسان کیُتھ سلوٗک تھاوِ، امہِ حوالہٕ کیٛاہ نصیحت روٗز سانٮ۪ن زائرینن ہٕنٛز، یِمن مُختٔلِف شخصن ہٕنٛز، اور یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ تۄہہِ پاوو ژےٚ زِ آز چھُ جناب حضرت سید بہاؤالدین گنج بخش رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان ضلع شُپین کِس اڑہم علاقس منٛز، اور یہِ عرس مبارک چھُ سٮ۪ٹھاہ لولہٕ سان تہٕ عقیدت و احترام سان مناونہٕ یِوان۔ امہِ باوجوٗد چھِ زائرین ژےٚ سۭتۍ آمٕتۍ مُختٔلِف علاقن پٮ۪ٹھ اور یتھ عرس مبارکس منٛز شرکت کران چھِ، اور سٮ۪ٹھاہ چہل پہل چھِ یتھ عرس مبارکس منٛز نظرِ گژھان۔ مُختٔلِف تقریٖبات تہِ چھِ انعقاد سپدان ییٚمہِ عرس مبارک کہِ حوالہٕ۔ یِہوٚے پیغام دِوان ماے محبت، یکسانیت، مِلژار اور بٲے بندُت اور ماے محبت پانہٕ ؤنۍ واتناونٕچ کوٗشِش کران۔ اور یِہوٚے اوس سانٮ۪ن بُزرگن ہُنٛد مقصد، یِہوٚے اوس سانٮ۪ن اسلافن ہُنٛد مقصد۔ اور یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ اور دِیِو مےٚ سۭتۍ پننِس کیمرہ مین باسط صٲبس سۭتۍ اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم، گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرام سۭتۍ۔ توٚتام روٗزِو وٕچھان وائس آف صوفیزم، اجازت۔ السلام علیکم۔